شاہ مدینہ یا شاہ مدینہ یا شاہ مدینہ. ارے محتاج کا جب یہ عالم ہے مختار کا عالم کیا ہوگا. سارنی نبیان چو سردار سون نبی، سارنی نبیان چو امام سون نبی صلی اللہ علیہ. خود دیکھو جب ان کا یہ معاملہ ہے تو میرے مصطفیٰ کے کمالات کا کیا مسئلہ ہوگا. حضرت عیسیٰ کرن مردن میں نبی اسمت لکھا ون عیسیٰ کی ٹھوکر سے یارو. اپنے نبی کی شان میں سنا رہا ہوں، ذرا محبت سے سبحان اللہ نہیں کہہ رہا ہوں. عیسیٰ کی ٹھوکر سے یارو بول اٹھے مردے لیکن کنکر سے کنکر سے کلمہ پڑھوانا سب کے بس کی بات نہیں. کنکر سے مشہور واقعہ اشارے ہو ابو جہل نہ زبان کے رہے محمد اگر تو نبی چھو میں منا کیا ٹھیک، مگر میں کو سوال اک بعد میں تو ابو جہلس کی ضرورت پہ یہاں دراصل چھ اوسمت ایم دو اک کنسپٹ لوکن مس ات کیا چھ دی لگ ضرورت. دراصل چھ اوسمت ایم دو اک کنسپٹ لوکن مس کی اس نبی چھ اس تے میں چھ گبوش خبر اس ابو جہل کیا یہاں کہ مگر اگر تو نبی چھو گو ابو جہل تی شی زانن یوس نبی آئے تمس گس کھٹی چیز رس پتا اس جو الگ سوال تم کیا اس مون دوسرا مسئلہ ہے سونو ابو جہل نے دو پانی تاتے تو ان تم بیچارے کھا پیٹ پردا وردا مون نے دو منو خدا ہے بول بیٹھی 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 پلیز اپ بیٹھی آرام سے کوئی بات نہیں. سری مشاق صاحب جو ناشتہ شریف پر صاحب کی نوگرات مشیر اعلیٰ تش ماشاء اللہ سہری آہا محبت سان یا رسول اللہ صلی اللہ علیہ یا رسول اللہ وسلم علی یا حبیب یا نبی پرد تھد تل حضر جان وند ہوئی امبرین مو یہ سلّہ یا رسول اللہ پنی زند نبی اس کری والا دبل میا کن کار اکھ نظر مازاگ چشی دکھو دا جو مچی پرگل کریمی اللہ صلی اللہ علیہ وسلم علیکہ یا کنسپٹ چھو اس من زہر احمد جس نے بھی آش تو وہ انہوں بجال میں ہونا تھا کیا جا کر سنے بھی چھو مگر حکت وہ انہوں سوئی تھی ایم کیا اس موان اگر یہ پتہ اس اگر حضور وہ انہوں سے وہاں موان ان کیا ہے یہ وہ انہوں صاحب ہم اس دبو کہ دو بیت سے کیا حکم ہوئی چاہی ہم تی موائز حضور اساستہ ہیں مہنگی تیم ہوئی نہیں یم تی دلیل مائی تیس تیم مائی نہیں میرا جو واقعہ کچھ شنزان اے محمد صلی اللہ علیہ وسلم اگر چک مسجد اقصا وشت وہاں سے میں تذکر درواز وہاں سے تذکر درواز چونکہ حضور روز نے دائر درواز گزرانی کو مت توڑ کے حضور روز کو مت پیغمبر نماز پڑھنا نہیں پڑھنا مطلب باس یوتس
مے کیا چھ پتہ وے ات کتہ دائرہ مے چھ باز بر مارو از وے کن توجہ لہذا حضور علیہ السلام اس تو اس نے من کن توجہ کی کہ من یس مین کام مقصد اس امامت کرن پیغمبرن تبلیغ کروں او کیا ابو جان اس الٹا سوال کس کر حضرت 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 اگر تے معراج کرو مجھے اکسا گو جن بو روز مزید سے صبر مے ون تل تک کتہ دائرہ ماسم گنگران چاہیے اگر بو گنگرا یا چھ چور تھام یت پاس مسجد من مسجد بکر کتے مے زن وے وے چور دے پانچ دے دہ دے ہت گیا مسجد بکر شان پور تک کتے تھام دے چور تھو مے نہ گنگرے می دیو اگر مے گنگرے تھی مے پے نہ سوچوں ممکن مے پیشاب سے بس فون تے کروں وغیرہ وغیرہ چونکہ حضور تہ اس نے تم دن مسجد اک ساس دائر درواز گزران سے ام کو خطرناک سوال کر پیڑا سوال کر مقصد حضور پھسا کن طریقے مے گھس موقع مل بہرا انکار یتھے حضور و توقع ہوت کور مسلم شریف حدیث اللہ تعالیٰ دس حبیب وہ سوچ کھچ اللہ تعالیٰ سن حبیبن فرمو جل اللہ اقصا اللہ تعالیٰ کر مسجد اقصی حاضر دن رٹ حض وچھ بالکل برکن اجا محمد قفلا پکان سون سن پوکس سون قفلا پکان سہ کر وات مکس اگر ٹھیک وچمت آپ گھر آپ پتہ ٹائم سہ کر وات یوت چونکہ اس پہ تمہن درس بعد پتہ اونٹ کم حساب پکان قفل کم حساب پکان ات پہ تم کتنا ٹائم لگانا حضرت ٹائم فلان تاریخ وات آفتاب کھسنے برو ابو جال کھت پہاڑس یہ پیارا آفتاب گھس کھسن قفل گھس نات امس مقصد یہ آفتاب گھس کھسن قفل گھس نور وات بہم ہکرک وی صحیح آپس بن کن وائ مہ صحیح ہائے ہائے ابو جال کھت پنہ مقصد مگر ابو بکر تہ کھوت ابو بکر تہ کھوت بالس سہ وچن آفتابس مگر ابو بکر چھ یقین کامل میرے مصطفیٰ نے جو کہا وہی ہوگا وہ بد بخت کھسا پنہ مقصد مگر میون ابو بکر کیا کھوت ام دو بکر اعلان بہ کر اعلان تھے یتھے آفتاب زت ہر کھسن ابو جہلن دس کریک لاگا وچھو آفتاب کھوت کافلا نہ ہوئی ابو بکر دس بائکن کریک بد بخت ادھر کیا دیکھ رہا یہ دیکھ کافلا بھی پہنچ گیا ہے توجہ بیٹا بیٹا ادھر دیکھو محبت سے سبحان اللہ لہذا ابو جہل امس اون دوے سے یہ مونگت یم تے دلیل مجا تم تے حضورت سے سارے سے کیا شان نہیں امس سل پوزی نیر تو نے کی کچھ یہ ہے یہ کیا سا میں دلیل مجا ایم تے تم سارے ان گوئی کیا مانن کیا شان نہیں دبن تم شوٹ ہس حسن بوسس خاندان میں زیوٹ نووت کیا جزک ایمس میں کیا جزک نہ نو ان ادے جس کو سلام چھ بہرحال اکیلے آو دوپن مے ون میانس ہتس اگر نبی چھک جگہ سی پتا گویا ابو جہلس تو اس تصور امی دو یس نبی چھ آسن امس غاب پتا اللہ اللہ میں نبی اند بو سبو جہلا بو ونیا کن یس چیز اتس مجھ یوہے گسی پتا دن بوجھے اللہ دوں یہ کو زیادہ بہتر حضور کر توجہ اندر کہیں گے آواز اشہد ان لا الہ الا اللہ و اشہد ان محمد ان عبدہ و رسولہ یہ کتا واضح دلیل چھوئی وہاں کو سنا تو بوجھے اللہ یہ دلیل بروٹ کہیں میالے این سی اتس من کن پل یہ میں کلیم پڑھن یہ کتا واضح دلیل مگر بدبخت اس ختم اللہ علیہ اتس مہر لج مت ام لوگ ات ون محمد محمد مے بازن تو چھکن کبر تن چور چور وشن ظاہر ام کان بل بتاون اس دلیل دین باوجود بدبخت کی حالت دیکھو کیا اگر آج کا دلیل انکار کری ٹینشن گیس نہیں ہون کے حضور بروک کین یہ تو بج اچھاس مگر ربن دب سم بکمن آمین اون تے زور تے کول تے مطلب یہ اس کٹی کا یہ اس بوزن یہ اس وچن تے
خدا دپان یہ اس اون تے یہ اس زور تے یہ اس کول تے خدا یہ وچھن بوزن یہ چوس کت کر صرف یہ چور یہ جو بوزن اس مت یہ زور یہ جو وچھن اس مت صرف یہ اون دپن یہ امس وچھن اس تے آنے مسا بیاکہ ایک دو محمود غزنوی ناو سے بہت مشہور مسلمان بادشاہ یہ کو بائی دی بستامی رحمتہ اللہ علیہ روضے پاک ہے جو عرس چلن بائی دی بستامی رحمتہ اللہ علیہ بائی بس صبح شخصیت اج روضے پر گو اج عرس چلن اج مولانا صاحب سوال لوکن واز بن لوگوں بائی دی بستامی سے شخصیت سے جس جس نے بھی اس کے چہرے کو دیکھا اس نے کلمہ پڑھ لیا مے گئی نہیں یہ کت ہزم بہت مولوی صاحب یہ کیا بولا تم نے دوپن حضور کیا حال دلیل دوپن یہ گئی شان رسول اس خلاف دوپن کیا جاز دوپن یمو بائی دی بستامی سن بوت وچ روئے وچ تمو پڑھ کلمہ ابو جہل نے تو محمد صلی اللہ علیہ وسلم کا کلمہ رو چہرہ دیکھا اس نے کلمہ کیوں نہیں پڑھا دوپن صحیح بولا تم نے اس نے رسول اللہ کا چہرہ نہیں دیکھا اس نے محمد بن عبداللہ کا چہرہ دیکھا ہے اس نے اس کو کبھی تصور ہی نہیں کیا یہ اللہ کا رسول ہے اس نے ہمیشہ اس کو بتایا یہ محمد بن عبداللہ ہے یہ عبداللہ کا بیٹا ہے بس اس سے آگے اس نے محمد کو دیکھا ہی نہیں اگر ایک ہی مرتبہ اس نے رسول اللہ کی نیت سے دیکھا ہوتا وہ کب کا کلمہ پڑھ لیا ہوتا اس نے لہذا ابو جہل رو دائتن محروم ہی ام سن کانی پل پتھر تو چول مے دب یہ بد نصیب امس اس نصیبس مے ہسا عرض کر یہ بج اچھ آس باوجود تہ حضور تو گھس پریزن یل حضور امس ہجرت چہ رس من امس برو کن درو حضور چھ سیک یہ درو نیبر حضور درو حضور درو یہ موقع اس پر تلوار کھنجر تیر تلوار اس پر کھڑا کنن مت چل لگی اتو نے دیوار کنن جائے حضور کو ری سیکٹر نبی درو یل وارا چیر گوی مند بنا مائی کیا چھو نبر نیرنا ابو جہل مادا تفلو اینا نا ننتظر یخرج محمد صلی اللہ علیہ وسلم نا نقتل اس کرن قتل شمسی پرارن ہم دو کھرائی وہ گیا تیری آنکھیں کھلی کی کھلی پھٹی رہ گئی ہے حضور تیرے سامنے سے نکل گیا تجھے نظر ہی نہیں آئی مصطفیٰ نظر نہیں آئیں گے اسی لیے اعلی حضرت کی ضرورت پڑتی ہے اس نے کہہ دیا دیدے کور کو کیا آئے نظر کیا دیکھے آنکھ والا تیرے جوبن کا تماشا دیکھے کوشر تی ون یا حیاتن بے امت اس بائی سے نجا چھنا صلی اللہ لائکا یا رسول سو جلدی وی بیک دستی وقت چھ زیادہ اجازت میں دن کی ون وی ساری میان عزیزو اتحاد ویس کن تم یم لائن پہ ڈل گھو جلدی بیک مے ون گڈن حضور حیات علم غیب رسول حضور مدد منگو حضور مین زور اولیاء مثال لیکن اب زیادہ مثالیں دینے کا وقت نہیں بچا سیدھے حضور کے پاس
سیدھے مصطفیٰ کے پاس جاؤ. تعالیٰ بڑے بنو سبحان اللہ مانا. اللہ تعالیٰ فرمانے انا ارسلنا کا شاہدا. اے نبی میں بنو میں شاہد, میں سوز میں گواہ, میں دوبرا با گواہی کمی گواہی چو سو دیوان یوس بننے ہو چو وچ بننے ہو کانو بوز. اے مولا نبی شاہد بنا کے بیجا گیا, کس چیز کا شاہد؟ کم چیز اک مشاہد کرن وول لبن مشاہد چو سوی کرن یوس اچو یوس کانو. میں نبی اس من خدایان شاہد, لیکن سوال یہ ہے اے نبی سے کمیوک شاید, سوال یہ ہوا کہ کیا دیکھا مصطفیٰ نے؟ تو جواب یہی ہوگا یہ کیسا پت کن گم دوست, وہ بھی نبی نے دیکھ کے بتایا, اور جو کچھ قیامت تک ہونے والا وہ بھی نبی نے دیکھ کے بتایا, جو کچھ قیامت کے بعد ہوگا وہ سب میرے نبی نے اپنے زمانے میں بتا دیا, ایسا ہونے والا ہے. ان اللہ قد رفع لی الدنیا. اللہ تعالیٰ ان کر ساری کائنات میں اپنوں کے پیش, حدیث پاک خدا ان کر ساری کائنات میں اپنوں کے فانی انظر الیہا وچھس ات کن میں وچھن. حضور ون میں نے شاید دنیا پیش کرنے میں وچھ نہ تو ون دنیا پیش کرنے انظر اب میں دیکھ رہا ہوں. اگر حضرت پہ نظر تو میں وچھ تے مطلب کہ ایک لڑ وچھان وچھ وچھان, مگر اچ علماء بھی تم سمجھا نہ سن پڑھن انظر وچھ مضارع سے اگے پیش آو کر یہاں گے قد رفع علی الدنیا دنیا میں پیش کر, مگر وہ من حضور نظر تو یا رائی تو کے ماضی سے اگے وہ کر مضارع استعمال انظر اے مطلب کہ میں دیکھ رہا ہوں میں دیکھتا رہوں گا. گد بڑھ زبجن فکانی انظر الى کفی حادا گد بڑھ بیت مزت حضر زبجن گد بڑھ سن بکائنات لگاتار وچھے گویا میون نبی اگر ونکس تہ مدینس من ساری کائنات کا مشاہدہ فرما رہے ہیں اوے کرو مرض نبی کریم صلی اللہ علیہ وسلم حضرت علی ثانی رحمۃ اللہ علیہ نے سکوت گاس شاہ ہمدان چوز وچھن کشیری نے تے توز وچھن کشیری ہن ظاہر اس یود نے کہ تہندی اسلامی دینش کیا حالت چھ یہ بھی میرا نبی مشاہدہ فرما رہے ہیں. اچھا میں رہب تو شاہ ہمدان سے پر سیدھے مصطفیٰ تک تو شاہ ہمدان سے آگے آگے ان کے خلفاء آگے علمدار آگے محبوب العالم آگے گنج بخش آگے سارے ولی. اب اس دور میں سارے ولیوں کی ترجمانی احمد رضا نے ان الفاظ میں کی, تو زندہ ہے واللہ. یہ ہے احمد رضا سرسی ترجمانی کرن دون شعرن میں فرمان, تو زندہ ہے واللہ تو زندہ ہے واللہ. مگر واریا چھنا ہل تے دمی زندہ کچھ کچھ زندہ چھ کچھ لہذا دبن یہ ایک نہ سائر نہیں ایتیت ملک چھا فرشتہ چھا تو ونی بس ہری پرت انسانس کرامن کاتبین قرآن واضح کتن دلیل کتی کہ پرت انسان شز فرشتہ سے لکھن چھ کچھ سچ چھ کچھ وچھمی تیلی اچھن وچھن مگر تیم چھ وچھن یا لمون ما تفر یہ تو کرن تشتیم زان یہ شک پرین پا اعلمون ما تفلو وینیو کاندے میں فرشتے کچھی میں کیا بتاؤں گا فرشتے ہیں یہ ہمارا ایمان ہے ہمیں نظر تو نہیں آ رہے نظر لیکن ہے فرشتے اوے پیو اعلی زمان دو بنیم دنے ہوئی کچھی یل یو سوال کا ہول سوال کہتے مجھے جوڑتے کرو دبس یل فرشتے چھی کچھی ہاں یل سیر سی وشنا سی دی دلیل چھی تیلی حال تو میں فرشتے کچھی اوے ونی یا لاد رنم تو زندہ ہے واللہ مگر میرے چشمے عالم سے چھپ جانے والے میرے چشمے
عالم سے چھپے جانے والے اے نبی تجھک زندگی مگر میون عالم چھے وسد نہ تہ ہکن وچھت چھن مغل چھے آل حضرت صاحب چھ پان تہ دیوے ما اسی بات نہیں مگر یہ شاعران پن انداز آل حضرت صاحب تھری پایک محدث تہ مفکر تہ محدث تہ فقی تہ مگر اتوسن شاعران طریق دی اختیار کرم حضور شان و شعرن مت بیان کر دپن یا رسول اللہ ژٕ حظ چھُکھ زندہ مگر سانین أچھن ہُند عالم چھُ یہِ کہِ أسۍ چھِنہٕ ہیٚکان وٕچھِتھ مگر وٕچھن وٲلۍ چھِ ییٚلہِ شاہِ ہمدانس آسہِ أمِس ہیوٗ آسہِ أمِس چھُ نبی پانے یِوان کوٚت گژھ آ یہِ چھُس پانے نبی آرڈر کران ٹایم کوٗتاہ گوٚمُت چھُ شاہِ ہمدانس برونٛہہ تانۍ آی شاباش بڑٕ ہُشیار چھُو تۄہہِ ماشاء اللہ اللہ تعالیٰ تھاینو یِتھے پٲٹھۍ سلامت تہِ تہٕ ہُشیار دِ انشاء اللہ انشاء اللہ ساڑ سَتھ ہَتھ ؤری باد چھُ یِوان حضوٗر أمِس ژےٚ کوٚت چھُے گژھُن دٔلیٖل نہیں تارا ہوایی یہِ کِتابیں ہیں کِتابیں معتبر کِتابیں آی سو سات سال سات سو سال پہلے کی شاہِ ہمدان سُنٛد پیٖر جمال الدین جلال الدین بُخاری حضرت حضرت محبوب لال مسعود سٔتِم پیٖر مخدوٗمی جہانیا لیکھن کِتابہِ منٛز بابا داوٗدِ خٲقی آز دِژ نہٕ مےٚ بریلی دٔلیٖل کِہینۍ آز دِژ مےٚ سَتھ ہَتھ ؤری برونٛٹھ دٔلیٖل شےٚ ہَتھ ؤری برونٛٹھ دٔلیٖل بابا داوٗدِ خٲقی ہے ساڑ شےٚ ہَتھ ؤری برونٛٹھ کُس بابا شک ما کٲنٛسہِ اَتھ ما چھُ اِختِلاف یہِ ما چھُ لۄکٕٹ کَتھ یہِ چھُ بابا داوٗد خٲقی چیٖف جسٹِس آف جموں کشمیٖر تَمہِ وقتُک لۄکٕٹ کَتھ چھَنہٕ اللہ مفتی اعظم امام اعظم ثانی لقب کِتاب لیکھان دٔلیٖل ورد المریٖدیٖن دَپان ییٚلہِ میٲنِس بابا لال مسعود سٔتِم پیٖر سَتھ پیٖرِ برونٛٹھ پیٖر اوس مخدوٗمی جہانیا اوس أمِس خطاب سید جمال الدیٖن بُخاری یِہوے گوٚو مدیٖنہِ مُنوَرہ اَتہِ کوٚرُس مدیٖن کیو لُکو سوال بیٚیہِ چھُکھ صحیح لیکھان پانہٕ چوٗنٛکہِ اوس بُخار پَران بہٕ چھُس سید اولاد رسول یِمو دوٚپُس اگر سعید چھُکھ ژےٚ گژھِ کینٛہہ دٔلیٖلا ؤلیٖلا ژٕ کَتھ پٲٹھۍ چھُکھ سعید آے ہاے ہاے عاشق کیٛاہ دیکھو یقیٖن کیٛاہ ہے اَوَے دوٚپُن یہِ چھُنہٕ اَسہِ عقیٖد ہورِ ییٚتہِ میلیومُت کینٛہہ وٕچھ کَتہِ چھُ میلیومُت اَسہِ بَس یِمنٕے سۭتۍ جُڑِو تُہۍ یِمنٕے سۭتۍ روٗدِو واپَس تُہُنٛد عقیٖد چھُنہٕ غلط کینٛہہ تُہٕنٛدِس عقیٖدَس چھِ تار جُڑِتھ شاہِ ہمدانَس سۭتۍ محبوٗب عالمَس سۭتۍ اور تِمَن چھِ سیٚد سیوٚد جُڑِتھ رسوٗلی کٔریٖمَس سۭتۍ أمۍ دوٚپُکھ ہے بہٕ دِمہٕ ہا تۄہہِ زبٲنی دٔلیٖل مگر تۄہہِ کَتہِ مٲنِو دوٚپُس تیٚلہِ کیٛاہ دٔلیٖل دوٚپ نہٕ یہِ کَرِ فٲصلہٕ میون بٕڈِبَب پانَے جِدِ باغ رسوٗلی رحمت ٲٹھ شیٚتھ ؤری منٛز سُہ کیٛاہ وَنان چھُ ٲٹھ شیٚتھ ؤری گٔے حضوٗر دُنیا منٛز رٲمٕتۍ أسۍ کیٛاہ دٔلیٖل فِکرِ حضوٗر کِتھ پٲٹھۍ دِمَے آز دٔلیٖل تۄہہِ دوٚپنَس یِہوے چھےٚ نہ فرق دوٚپنَکھ ؤلِو مےٚ سۭتۍ روزے پَکَس برونٛہہ کَنۍ گٔژھِو کھڑا بابا داوٗد خٲقی رحمت اللہ علیہ لیکھان فِرد المُریٖدیٖن دَپان دوٚپنَکھ کیٛاہ لُکو سوال کَرَن والیو ؤلِو یہِ فٲصلہٕ نہ کَرٕ بہٕ کینٛہہ یہِ ہا کَرِ میون نبی اگر بہٕ أمۍ سُنٛد اولاد آسہٕ سید آسہٕ آلہِ رسوٗل آسہٕ یہِ کَرِ فٲصلہٕ پانَے دوٚپنَس اَسہِ کَتہِ لَگہِ پَتہ دوٚپنَکھ روزے پَکَس برونٛہہ کَنۍ کَرَس پانَے عالم یا رسول اللہ یا جدی یا رسول اللہ یا جدی یا رسول اللہ ہمارا نبی زندہ ہے ہمارا نبی حیات ہے ہمارا نبی حیات ہے ہمارا نبی حیات ہے تارو چھو کپٲرۍ چھُ جُڑِتھ اَوَے چھُس یِمن دَپان سون عقیٖد چھُنہٕ أزیُک کینٛہہ چھُ ژۄداہ شیٚتھ ؤری پٮ۪ٹھ چلان لِہاذا ڈیلمی چھِنہٕ أسۍ کینٛہہ اِتحاد چھُنہٕ اَسہِ کَرُن کینٛہہ اِتحاد چھُ تِمن کَرُن یِمو مسجِد بَنایہِ نَیہِ اَمہِ موٗجوٗب بہٕ پَرَے نہٕ دروٗدِ حضوٗر کینٛہہ اَمے موٗجوٗب بَنایہِ دروٗدِ حضوٗر پَرَے نہٕ بہٕ کینٛہہ مےٚ گوٚوُے کیٚنٛہہ دروٗد پَرٕ کھَسہٕ بہٕ دروٗد پَرٕ مگر حضوٗر پَرٕ نہٕ کینٛہہ دروٗد پَرٕ مگر حضوٗر پَرٕ نہٕ کینٛہہ یہِ حضوٗر کَتہِ آوٕے مےٚ دوٚپُس اگر اَتھ اَتہِ سَنیومُت آسٮ۪کھ ژےٚ آسہِ یہِ دٔلیٖل میلیمٕژ تٔتی دروٗدِ حضوٗر چھُ اَتھ یَتھ سۭتۍ ثٲبِت تُہٕنٛدِ خٲطرٕ آسان دٔلیٖل زیادٕ کِتاب کَتہِ پھیرِو تُہۍ وۄنۍ ییٚلہِ کانٛہہ دروٗدِ حضوٗر وۄنۍ یہِ کَتہِ آو یہِ آو اَتھ حیات منٛز دروٗد آو قۄران منٛز حضوٗر آو اَتھ حیات منٛز دروٗد آو قۄران منٛز مگر حضوٗر آو اَتھ حیات سُہ کیٛاہ حظ گوٚو حضوٗر حضوٗر گوٚو حٲضِر دان حٲضِر چھُ دۄیو لفظو سۭتۍ وَنان تۄہہِ چھُوا مےٚ کوٚر سٲری توجہ تھٲے حٲضِر چھُ کانٛہہ چیٖز کٔژو لفظو سۭتۍ وَنان اکھ بَنان چھُ یا سۭتۍ یاد بہٕ تہِ گوٚو اے بیٚیہِ چھُ بَنان کاہ سۭتۍ الے کا
ژےٚ پٮ۪ٹھ یِموٕے دۄیو چیٖزو سۭتۍ چھُ کانٛہہ چیٖز حضوٗر بنان، تۄہہِ سۭتۍ ٹھیٖک چھا؟ اَسہِ پَرن دروٗد اللہ صلی اللہ علیہ کا یا رسول اللہ، دَپان ہے شرک علیہ کا، یہِ چھُ شرک، کاک دٔپِتھ گوٚو ژےٚ پٮ۪ٹھ، یہِ ژےٚ چھُتھ وَنان ژٕ حٲضِر، یا دٔپِتھ گوٚو آلو کَرُن، یہِ چھُ حٲضِر، یہِ چھُ دۄنوَے شرک، یہِ کانٛہہ سے؟ مےٚ دوٚپُس اَتھ تہ حیات منٛز کٔڑۍ یہِ سلامِ حضوٗر نٮ۪بر۔ السلام علیکم ایها النبی، اے نبی ژےٚ پٮ۪ٹھ سلام۔ یہِ کَتہِ پَران ٲسۍ؟ تُہۍ چھِو حظ مےٚ کُن سٲری محبت سان؟ یہِ کَتہِ پَران ٲسۍ؟ نٮ۪مازِ منٛز، اَتہِ منٛز دوٚپنَس میٛانہِ نبی نٮ۪مازِ پَتہٕ پٔرِنۍ یا مَتھ پٔرۍتَن، سلامہِ منٛز پھَساوَکھ بہٕ یِم ضروٗری اَتھ ہیٚتِس منٛز۔ السلام علیکم ایها النبی، السلام علیکم ایها النبی، السلام یِم دروٗد حضوٗر اِنکار کَرِ تِمن کیٛاہ دَپُن یِہن کٔڑِو اَتھ منٛز نٮ۪بر، السلام علیکم۔ اَتھس منٛز سلامہِ حضوٗر پَرُن چھُ جٲیِز، بیٚیہِ نٮ۪مازِ منٛز۔ تۄہہِ نٮ۪مازِ نٮ۪بر پَرنَس کیٛاہ کباہت چھِ؟ کونزی کباہت ہے بتاو، کونزی دٔلیٖل آپ کے پاس کہِ نہیں پڑھنا ہے، جب آتا ہے یاد ہے کیا اندر، علیکہ بھی جائز ہے، اے کہنا بھی جائز ہے، تو نماز کے باہر کہنا کہاں سے تم نے ناجائز قرار دیا ہے؟ بلکہ أمۍ سٕنٛدۍ مسجِدٕے ترٲوِتھ بہٕ یِمَے چھُ دروٗد حضوٗر پَرُن۔ مےٚ دوٚپُس ژےٚ ژھٕنہِ نہٕ ترٲوِتھ، تِم گوٚو دروٗد حضوٗر نے یہِ رد کر دِیا ہے، سمجھ لینا چاہیے، رسول اللہ نے رد کر دیا، اس کو درود نے رد کر دیا، یہ اس کے قابل تھا ہی نہیں، بے نبی صلی اللہ علیہ وسلم، اس کا دل کالا ہے، اس کا دماغ خراب ہو چکا ہے، یہ ان مجلسوں کے قابل نہیں ہے۔ محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جنہیں سرکار بلاتے ہیں۔ لہذا تُہۍ چھِو حظ مےٚ کُن؟ سید جمال الدین بخاری رحمتہ اللہ علیہ کیٛاہ ووٚن وۄنۍ جلال الدین بخاری تِمن، دوٚپنکھ بہٕ کَرٕ حضوٗرَس آلو روزے باقَس پٮ۪ٹھ، بہٕ دوٚپُس یا جدی، اے میٛانہِ بٔڑِ بَب، سٲنۍ وۄنۍ میٛانہِ عزیٖز، کوتاہ کال گوٚمُت چھُ منٛز؟ تقریٖباً ٲٹھ شیٚتھ ؤری، آز برونٛٹھ شےٚ ہَتھ ؤری واقعہ، تَمہِ برونٛٹھ کیٛاہ کال؟ دوٚپنکھ بہٕ کَرٕ آلو اے جدِ، اے میٛانہِ بٔڑِ بَب، یا رسول اللہ، آلو کَرکھ، اَسہِ کیٛاہ لَگہِ پَتہٕ پَتہ؟ دوٚپنکھ حضوٗرَن اگر اورٕ ووٚن یا ولدی، پھر نہیں مانیں گے، کتنے بدبخت ہوں گے وہ جو پھر نہیں مانیں گے، آ جاؤ فیصلہ کریں گے، آ جاؤ فیصلہ کریں گے، یہ ہے ہمارا راستہ، یہ ہے ہماری لائن، یہ ہے ہمارا عقیدہ، یہ ہے ہمارا تعلق اپنے اسلاف سے، بس اس کو لے لو، یہی حق ہے، اس کے بغیر جو کچھ ہے وہ باطل ہے۔ سہری گئی جمع، آئے ہائے ہائے، عقیدہ ہو تو ایسا، یقین ہو تو ایسا، بھروسہ ہو تو ایسا، نظر ہو تو ایسی، وۄنۍ چھُنہ وَنان رۄب اہلی یقیٖنن سۭتۍ روٗزِو وابستہٕ، تُہۍ چھِو اہلی ایمان ضروٗر، مگر اہلی یقیٖنن سۭتۍ روٗزِو وابستہٕ، اہلی ایمانن چھُ ہٮ۪کان شیطان ختم کٔرِتھ، مگر اہلی یقیٖنن چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، تِمن چھُ چشم دیٖد سورُے آسان، تِمن چھُ یقیٖنی پۄختہٕ کامِل آسان، اہلی ایمان چھُ منٛزٕ ہُکُن یُکُن تہِ گژھان، آس ہورٕ آس یورٕ آس یورٕ دِژنہٕ، اَوے کیٛازِ چھِ آز یِم جوان زیادٕ ڈَلان، اہلی ایمان ضروٗر مگر اہلی یقیٖن چھِنہٕ أسۍ کینٛہہ، وۄنۍ چھُ سانہِ خٲطرٕ بَس، تُہۍ چھِو اہلی ایمان ضروٗر، مگر اگر بَچُن چھُو شیطان سٕنٛدیو حملو نِش، اہلی یقیٖنن ہُنٛد دامن رٔٹِو بَس۔ بُزرگ چھِ آسان یقیٖن وٲلۍ، دِل تَن کانٛہہ بُزرگ، جوانن تھوٚو نہٕ ظٲہرس پٮ۪ٹھ نظر، یِمن بَس کِتاب آیا حظ اوس فیس بُکَس پٮ۪ٹھ، بہٕ کیٛاہ وَنے ژےٚ مول، یہِ کیٛاہ اوس، بُزرگَس وَسہِ نہٕ اور یہِ کینٛہہ، یہِ دَپان مےٚ چھُ پیٖر تہٕ پیٖر چھُ،
بس أمس پیرس کرمل تھپ تھپ کرو تام مگر بدقسمتی ون ڈل پیر تھی تو مریت چھ روٹی ڈل تھی پیرو مزی گئی وی رفی چھ پیر تہ ڈی اک وقت اس توتان زمیندار گر ال کھیونی توتان پیرس نما گوڈ گھس پیر وی پیر صبن کھانا ہاتھ وی پریزن آن یار ٹھیک تر پہ رود کی وی پریزن مریت ٹھیک ڈلک مریت ڈل تم برو خبر صحیح چھ گھر من نو کر زمیندری سر گوڈ پیر صبس مگر یل مریت وچ اتھ پیر صبس نچو یہ دپان شین لچھ جائز پیر صبس نچو کور پردے کر پیر صبس عیال حال بڑھان پیر صبح نچی دپان ہے یہ کن یہ تھی کران چھو پیر صبس دپ بابا یہ تھا ثہ گرے وی یہ لگ نا وی کی لہذا پیر اس امے خطر پیر بچار پتہ پہ کہ یقینس پہ پس امس دامنس پہ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ سن ناؤ تھی بوزمت اللہ امس کتاب مسند امام احمد بن حنبل ہزارو حدیث اس میں جمع حنبلی مسلک فاؤنڈر یہ پہ ژور مذہب چھ کس کس حنفی شافعی مالکی اخ امام احمد بن حنبل رحمۃ اللہ چونکہ یہ بنو ثورم ہم ترے بٹھے بھی دپان امس گو خیال اک دہ دون وائن کس رل میں سیٹن جس کو پانی سوچ دم حضور ہن تیر طریق تن سین حدیث کریم جمع یہ میں آئے یم کس مائیں وائن ترین سے چلو رل میں میں سید رل نے وائن زیاد حضور دی دس خواب ہن اشار میں عبدالقادر کو تیرا ہی بنائیں گے غوث پاک کو سبحان اللہ وہ شیخ عبدالقادر جیلانی حنبلی مسئلہ کو سبحان اللہ وہ یار حضور فرمو سمبر بگر چنی مونے بورڈ پیر عبدالقادر جیلانی کو حنبلی چے حوالے ہے نہ تو حنفی اعلیٰ نہ تو شافی اعلیٰ ام ہیروس امام مالک تم ہیروس امام اعظم مگر شاہی جیلان کور حنبلی مسلک یہ کورن نہ پانی اس نہ حضور ہوتی انتخاب کر مجھے مونی چاہیے مگر اچھی یہ شان چھ حنفی مذہب مسائل مز حنفی مگر مشرب چھ پیر حضرت عبدالقادر جیلانی امام احمد بن حنبل چھک دو وقت پکن یہ درویش پت پت لاڑا تمس پت پت لاڑا دپس حضرت حضرت چھو عالی شان عالم محدث مفکر فقی یہ چان شانس قابل اکس درویش سہ پت پت پکن بیان اور یہ کیا شکر یہ شایان شان سنو جس رب کو میں علم سے جانتا ہوں یہ فقیر اس کو پہچانتا ہے اس رب کو یہ فقیر اس کو جانتا میں صرف جانتا ہوں یہ پہچانتا ہے جاننا اور ہے محترم شب صاحب وچمی تھی آسان ام آج بوزمت امس متعلق فلن شاہ چھ شب صاحب اس کارکن مشتاق صاحب کارکن طارق صاحب یا باقی یمن متعلق آسک زان مگر پہچان آسک نہیں کیا زان آسک تک پھلائیں تک پھلائیں تم پٹ پٹ کام کران مگر وچمی تھی آسک نا پریزنائک نی اگر دبوک اگر دبوک ذائقہ دن مے پائی ام آس متعلق زونمت مگر پریزن گو یل ام وچمت یہ یہ بند رکھو ابھی کیا بن رہا ابھی ابھی بند بس خدا علم سن زان تمس پریزن اس کو میں جانتا ہوں اس کو یہ پہچان مرشدن رٹو دھام رٹو پن پیر صحیح رابر کرو انتخاب تھف اوے سان بزرگن تم مان تم پیر ہی ون بس تی سور اور یہ حکم تل تہ پیر پرکھو تین مکمل اترو شریعت کن اصول پہ صوفیت کن اصول پہ اترو پیر بنو تھن بس اب کسی دوسری کی بات نہیں ماننی بس پیر کی بات ماننی پیر بولے گا ہاں تو ہاں پیر بولے گا نہ تو اگر یہ پیر دیا رب جو خوری ہوت گیسنا آسن چندس پر نظر چندس پر نظر آسن گیس پیر اس نے دلس پر نظر آسن
یہ گژھِ نہٕ وٕچھُن یہِ کوتاہ دی، یہِ گژھِ وٕچھُن یہِ کوتاہ رَلیو خۄدایَس سۭتۍ، أمِس کوتاہ ہدایت گوٚو، یہِ کوتاہ بدب، یہِ کوتاہ واپَس بٔرٲیو نِش، بَس یہِ مقصد ہوتا مُرشِد کا، ٹھیٖک چھا؟ اللہ تعالیٰ کٔرِن اَسہِ رٕتۍ پیٖر عطا، اِنشاء اللہ رٕتۍ مُخلِص مُتقی پیٖر عطا، یا اللہ خۄدایا اَسہِ کَرَس لوٚگ ہدایت. تَوَے ہیٚژام عرض کَرُن، یِم جوان یِم ما چھِ یِم گٔے نہ اورٕ یورٕ اَوَے موٗجوٗب، یِمَن چھُ اِنتِشار یِوان اور اَوَے چھِنہٕ یِم کُنہِ ڈانٛچہِ پٮ۪ٹھ تہِ برابر روزان، مگر رہبر بُزرگ یُس آسہِ أمِس ہیٚکہِ نہٕ زٕہٕنۍ تہِ ڈانٛچ کبھی بھی نہیں، یاد رکھنہِ دوٗرِکۍ ما آسن کیٚنٛہہ مہمان تِہُنٛد تہِ تھاوو أسۍ خیال، مےٚ چھِ پَتہ واریاہ دوٗرِ پٮ۪ٹھ چھِ بِچار آمٕتۍ، اللہ تعالیٰ کٔرِنو صبر استقامت عطا اِنشاء اللہ محبت سان سُبحان اللہ. لِہذا اللہ تعالیٰ دَپان تُہۍ چھُو ایٖمان وٲلۍ ضروٗر، مگر وابستہٕ کٕمَن سۭتۍ روٗزِو؟ اہلی یقیٖنَن سۭتۍ، یقیٖن تِمَے گٔے اَسلاف، تِمَے گٔے اولیا، تِمَے گٔے محبوٗل عالم، تِمَے گٔے سٲنۍ بُزرگ، یہِ تِمو دیُت اَمہِ ہیوٚر چھُنہٕ اَسہِ ضروٗرت کِہیٖنۍ، بَس یُس اَتھ اِخلاف آو اُس کو پھینکو، اُس کو رَد کَرو، بَس ییٚتھَس میٲنِس عقیٖدَس ٹَکر واتہِ وہاں اس کی بات ماننے کے لیے ہم تیار. سید جلال الدین بخاریَن کیٛاہ ووٚن وۄنۍ، مدیٖن کٮ۪ن لُکَن ؤلِو گٔژھِو ہُشار، یِیِو مےٚ نِش، بہٕ کَرٕ آلو یا جدی یا رسول اللہ. ہسا اَسہِ کیٛاہ لَگہِ پَتہ، دوٚپمَس حضوٗر گژھِ اورٕ وَنُن یا وَلَے، ترٛےٚ بہٕ وٕچھا یاد کٔمِس روٗد یہِ کِتاب، کٔمۍ سٕنٛز کِتاب بہت اچھا بابا داوٗد خاقی شاہ ؤری برونٛٹھ، محبوٗل عالم سُنٛد مُرید خاص خلیٖفہ خاص، أتھۍ منٛز لیکھن دَپان أمۍ دوٚپُن اگر اورٕ آواز آو یا ولدی تۄہہِ مانوا، دوٚپمَس بِلکُل بِلکُل بِلکُل، اَتہِ چھُ سٲری اِنتِظار حظ زِندٕ نبیَس برونٛہہ کَنہِ، حیات النبی روزے پاکَس برونٛہہ کَنہِ، آلو کَرَن یا جدی یا رسول اللہ، اورٕ آیہِ آواز یا ولدی یا سید جلال الدین بخاری. وۄنۍ ما چھُ حیاتُک عقیٖد أزیُک کینٛہہ، یہِ چھُ صحابَن، صحابَن سُے دیُت اَسہِ تابیٖن، سُے دیُت تبا تابیٖن، سُے دیُت اولیا، سُے ووت اَسہِ نِش یَتھ دورَس منٛز وٕنکیٚس تٔتھۍ اَتہِ قادَس رٲش کَران اِمام احمد رضا خان. ییٚلہِ تُہۍ حالات روزُن دامہٕ رٔٹِو، تُہۍ وٲتِو دسگیٖر صٲبَس نِش، تُہۍ وٲتِو مخدوٗم صٲبَس نِش، تۄہہِ میلہِ خاجہِ صٲبُن تہِ اَتہِ کار، تۄہہِ میلہِ مخدوٗم صٲبُن تہِ اَتہِ کار، تھوٚو یاد، تۄہہِ میلہِ اِمام اعظم صٲبُن تہِ اَتہِ کار، تۄہہِ میلہِ سارنٕے صحابَن ہُنٛد اَتہِ کار، اور بوٚڑ چیٖز میلہِ وۄنۍ یہِ ہر کُنہِ گُمراہ فِرقہٕ نِش بٔچِو، خارجِیو رافضِیو ناصبِیو نِش بٔچِو، اللہ وہی عقیٖدہ مِلے گا جو رسول اللہ کے صحابہ نے ہمیں دیا ہے. بہٕ کۭژاہ مِثال دِمہٕ وقت دُردُم یَپٲرۍ چھِ یِم گٔر تہِ کَران، حیات النبی صلی اللہ علیہ وسلم، او بکر صدیق رضی اللہ عنہ فرماوان، اے علی ییٚلہِ مےٚ غسل دِکھ جناز پَرٮ۪کھ مےٚ نیٖزِن کُن، مےٚ تھٲیزِ روزے پَکَس برونٛہہ کَران، حضوٗرَس کٔرۍزِ آلو ییٚمِس دِ اِجازت، یہِ چھُے منٛگان اِجازت. علامہ جلال الدین سیوٗتی اَنان پَنٕنہِ کِتابہِ منٛز، علامہ فخر الدین رازی ٲٹھ شیٚتھ ؤری برونٛہہ محدیٖث سُہ تہِ اَنان پَنٕنہِ کِتابہِ منٛز، أمِس کٔرۍزِ آلو یہِ چھُ اِجازت مگن، دوٚپمَس مےٚ کَتہِ لَگہِ پَتہ ژےٚ میلیو اِجازت، دوٚپمَس اگر أنٛدرٕ آیا، اگر دروازٕ پانَے یَلہٕ گوٚو تو مُجے نبی کے روزے کہِ اَندَر دَفَن کَرنا، مُجے نبی کے روزے کہِ اَندَر دَفَن کَرنا، اللہ اکبر علی چھُنہٕ مَنان، حیات النبی چھُ یی نہٕ وۄنۍ نانا، ساروی صحابو کوٚر یی حضرت مگر سُہ دی کَنُن روزے جسدی مُبارک تھووُکھ روزے پاکَس برونٛہہ کَنہِ، آواز دِژُکھ ہے نبی یہِ چھُے مگر اِجازت، اِن فتح الباب دروازہ کھُل گیا، اندر سے آواز آیہِ ادخل الحبیب الی الحبیب، دوست کو دوست کے پاس داخل کر دو. محمدٕچ موج، تُہنٛز تہِ میٲنۍ موج، تِہنٛزٕے موج یِم تٔمۍ سُنٛد اعتقاد مانہِ، ناو تھاونہٕ سۭتۍ کیاہ گوٚو؟ دَپان ییٚلہِ حضوٗرَن ہُنٛد وفات سَپدیو بہٕ اوسُس روزے پَکَس پٮ۪ٹھ گژھان، مگر روے ووے اوسُس نہٕ بہٕ چھپاوان، چوٗنٛکہِ میرا محبوٗب میرا سرتاج میرا شوہر قبرِ مُبارک مےٚ تھاو، مےٚ ٲس نہٕ پَردٕ کَرنٕچ ضوٚرَتھ پیٚوان، پَتہٕ ییٚلہِ اوبکر صدیٖق آیہِ یوٚت پَتہٕ تہِ ٲسٕس بہٕ دٲخل گژھان، چوٗنٛکہِ میرا باپ مٲلِس نِش چھُنہٕ مےٚ پَردٕ، نہ نہ لیکِن اِزا دخل عُمر، اِزا دخل عُمر، ییٚلہِ فاروق اعظم سٕنٛز قبر بَنے روزے پاکَس منٛز، اَمہِ پَتہٕ ییٚلہِ ییٚلہِ وۄنۍ بہٕ روزے پاکَس منٛز رسول سٕنٛز کٔرِم سٕنٛدِ قبرِ پٮ۪ٹھ دٲخل گژھا، کُن تہٕ مشدوٗدَن فی سیابی، بہٕ ٲسٕس سردا پا پَلوَن منٛز تھاوان بنٛد کٔرِتھ پُرکَس منٛز پَردَس منٛز، اَدٕ ٲسٕس آسان حیا عُمر، بہٕ ٲسٕس کَران فاروق اعظمَس حیا،
گۄڈٕ ییٚلہِ حضوٗرن ہٕنٛز قبرِ شریٖف بنے اوٚتانۍ ٲس نہٕ پردٕ کران، پتہٕ ییٚلہِ ابوٗ بکر صدیٖق اوٚتام اتہِ ٲس نہٕ پردٕ کران، کیازِ ہُہ اوسُم خانٛدار، مےٚ اوسُم مول، اتہِ چھُم نہٕ پردٕ. مگر ییٚلہِ وۄنۍ عمر آو، مردس نِش گوٚو پردٕ، مردس نِش گوٚو پردٕ، جو گیا قبر میں اس کے ساتھ پردہ کیا ہے. لیکن عائشہ صدیقہ اشارہ دیتی ہے ییٚلہِ فاروق سٕنٛز قبر بنے، ییٚلہِ ییٚلہِ بہٕ اَمہِ پتہٕ وۄنۍ روزس منٛز ٲسٕس دٲخل گژھان، بہٕ ٲسٕس نہٕ رو یَلہٕ تھٲوِتھ گژھان کینٛہہ، بہٕ ٲسٕس سرتاپا پردٕ کران. حیا من عمر، مےٚ عمر کی حیا کی وجہ سے پردہ کر کے اندر جاتی تھی. تو عائشہ نے یہ عقیدہ دیا ہے کہ جو بھی مومن کامل قبر میں جاتا ہے وہ قبر میں ضرور جاتا ہے لیکن زندوں کو دیکھتا رہتا ہے. نبیس پٮ۪ٹھ چھُنہٕ صحابن منٛز کٕہٕنۍ اختلاف اختلاف یاد تھٲیزیو، حیات النبیس پٮ۪ٹھ چھُنہٕ صحابن کٕہٕنۍ اختلاف، علمِ غیبِ رسولس پٮ۪ٹھ چھُنہٕ صحابن منٛز کٕہٕنۍ اختلاف، کوٚے اختلاف نہیں. اگر حضوٗرن ووٚن تو ہاں، اگر نہٕ ووٚنُن تب بھی مانا، کوٚے نہ کوٚے حکمت ہوگی. یہ صحابہ کی بات میں بتا رہا ہوں. تِمو لاجہِ نہٕ ٹولہِ بَناونہِ کیٚنٛہہ، حضوٗرن ہیوٚک نہٕ ؤنتھٕے، حضوٗرَس چھَنہٕ پَیی، حضوٗرن کوٚرُو اَمیُک مطلب حضوٗر چھُنہٕ علمٕے. تِمو لاجہِ نہٕ یِم ٹولہِ بَناونہِ، یِم بَنے کَمٕے کال پٮ۪ٹھ ٹولہِ. حضوٗر علیہ السلامن اگر خبر دِژ آمن، اگر نہٕ خبر دِژ آمن. اَتھ جلدی منٛز وٕچھِو واقع تۄہہِ ما آیہِ تنٛگ، آیہِ جزاک اللہ تعالیٰ بَڑٲیِن اَتھ جذبس. جنگہِ مُسلم أکِس جنگس اندر سپدیو واقع اکھ. حضوٗرن ہُنٛد طٔریٖقہٕ اوس ییٚلہِ جنٛگ ٲسۍ سپداوان، سامان ٲسۍ گنٛڈن تہٕ نیران أکِس جنگس منٛز. ییٚلہِ جنٛگ زیُن اتہِ کوٚرُکھ مشور وۄنۍ نیرو، بیاکھ نٮ۪ماز پَرو وۄنۍ بیٚیہِ مٲدانس، آبٕچ گٔے قلت، آب مۄکلیو، لِہاذا گٔنڈِو وۄنۍ سامان سفر، نیرو بیٚیِس مٲدانس، تَتہِ چھُ آبُک اِنتظام، بیاکھ نٮ۪ماز پَرو وۄنۍ تٔتھی. گوٚو مشور، سامان گُنٛڈ، تیٲری گٔے مُکمل، مُکمل ییٚلہِ تیٲری گٔے، یِم نیرِہن. اِتفاقن پیٚو عایشہ صدیٖقہ رضی اللہ عنہاہس حاجتِ بشیٖری ضوٚرتھ، یہِ گٔے حاجتِ بشیٖری خٲطرٕ دَ سایڈس دوٗر، دربیان چھُنہٕ أمِس کَتٮ۪تھ تۄہہِ ہار، یہِ پیٚو زٔمیٖنس پٮ۪ٹھ پتھر، یہِ لٲگِو اَتہِ ژھانٛڈنہِ، یہِ کَتٮ۪تھ پیٚو مےٚ، یہِ کَتٮ۪تھ پیٚو مےٚ قۭمتی ہار، یہِ چھُ ژھانٛڈن. اِتفاقن آو اوٗنٛٹ، یہِ بیوٗٹھ أتھۍ پٮ۪ٹھ. وۄنۍ کیاہ کَرِ، چھُ ژھانٛڈ سورُے مٲدان چھوٚنٛٹُکھ، یہِ کَپٲرۍ پیٚیہِ، یہِ کَتٮ۪تھ پیٚیہِ، چَنتھٕے واریاہ ٹایم گوٚو وۄنۍ لیٹ. وۄنۍ چھَنہٕ صحابن یا بدل کٲنٛسہِ وۄنۍ ہارٕچ ہِنٛز فِکِر کینٛہہ، دَپان حضرت وۄنۍ گوٚو مسلہٕ کھڑا، آب مۄکلیو، تۄہہِ کَریو پروگرام، أسۍ گژھو بیٚیِس مٲدانَس منٛز، وۄنۍ فلٲنۍ شاید یِمو وۄنۍ پَڑاو، تَتہِ چھُ آبُک اِنتظام، أسۍ بَناوو وضوٗ وۄنۍ تَتی. وۄنۍ گوٚو نٮ۪مازِ ہُنٛد مسلہٕ، أسۍ چھِنہٕ وۄنۍ آبٕے، أسۍ کیاہ کَرو وۄنۍ، وۄنۍ چھُنہٕ وضوٗ بغٲر کٕہٕنۍ حُکمٕے آمُت، گٔے نہ پریشٲنی وۄنۍ، وۄنۍ کیاہ کَرِ. یِم چھِ وۄنۍ یِہے گُفتگوٗ حضوٗرَس سۭتۍ کران. اللہ تعالیٰ ہن کٔر آیت نٲزِل، دوٚپُن یا میانہِ حبیٖبہٕ اے جبریٖل جلدی گژھ میٲنِس حبیٖبَس تہٕ یارن بے فِکر، آبٕے چھُنہٕ، اَسہِ اوس ہوٚت گژھُن، تَتہِ اوس وضوٗ بَناوُن، أسۍ کیاہ کَرو وۄنۍ، ییٚتہِ چھُنہٕ آبٕے، وۄنۍ کیاہ کَرو، نٮ۪ماز کَمہِ آیہِ کَرو وۄنۍ اَدا. اللہ تعالیٰ ہن کٔر آیت نٲزِل، آیت تیمم علم تجدوما.